آداب بچو، بہٕ چھُس تُہُنٛد کلاس ٹیٖچر انِل سر۔ یہِ چھُ کلاس 6 بیٹا، سبجکٹ ساینس، یَتھ منٛز پران چھِ The Living Organisms and Their Surroundings۔ بیٹا، آز پَرو أسۍ پیج نمبر 92 پٮ۪ٹھ چھِ أسۍ پَران آز یہِ ٹاپِک، کیٛاہ چھِ وَنان؟ Do all living things move؟ کیٛاہ سا سٲری لِوِنٛگ تھِنٛگٕس چھِ سا موٗو کران؟ گوٚو سٲری زِندٕ چیٖز تِم چھا موٗمٮ۪نٛٹ کران، یعنی موٗمٮ۪نٛٹ کرُن گوٚو پَکُن، یعنی کہِ تِم چھا پَکان۔ In chapter 8, we discussed the various ways in which animals move. حالانکہ چیپٹر 8 پوٚر نہٕ اَسہِ وٕنہِ کینٛہہ، کیٛازِکہِ سیلبس حِساب چھُ تِمو دیُتمُت یہِ چیپٹر، فی الحال چیپٹر 8 چھُنہٕ اَسہِ پوٚرمُت کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ پَرو، تِم وٕچھو اَتھ منٛز کیٛاہ چھُ۔ فی الحال وَنو أسۍ کہِ اَمیُک، اَتھ منٛز کیٛاہ وَنو چیپٹر 8 منٛز؟ دَپان چیپٹر 8 منٛز چھِ اَسہِ ڈِسکس کوٚرمُت کہِ کٕم کٕم ویز چھِ، طریٖقہٕ چھِ in which animals move، ییٚمہِ کہِ حِساب اینِمل چھِ پَکان۔ یعنی کینٛہہ اینِمل تِم یِم مطلب اِنسان چھُ سُہ دۄیو زنٛگو سۭتۍ پَکان۔ جانوَر چھِ، تِم چھِ پَکان یہِ ہسا یہِ ژورو زنٛگو سۭتۍ۔ سۄ أڑۍ جانوَر تِمَن دۄیو زنٛگو سۭتۍ پَکان، کۄکُر مانو أسۍ، چھا ٹھیٖک؟ سُہ چھُ دۄیو زنٛگو سۭتۍ پَکان۔ یِتھَے پٲٹھۍ کینٛہہ جانوَر تِم چھِ یہِ ہسا یہِ زٔمیٖنَس سۭتۍ رینٛگڑان، رینٛگڑے ہیوٗ، رینٛگڑے ہیوٗ مطلب سۄرُپھ چھُ، چھا ٹھیٖک؟ یِتھَے پٲٹھۍ چھِ چِپکلی چھِ، چھا ٹھیٖک؟ یِتھَے پٲٹھۍ چھِ الگ الگ یِم جانوَر چھِ، تِمَن چھِ الگ الگ موٗمٮ۪نٛٹ کَرنٕچ طور طریٖقہٕ۔ They move from place to another place and also show other body movements. دَپان یِم زَن یِم جانوَر چھِ، یِم چھِ کَران move from place to place، یعنی اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ چھِ یِم گژھان تہٕ and show other body movement، بیٚیہِ چھِ ہاوان باقٕے باڈی موٗمٮ۪نٛٹٕس، یعنی کہِ أسۍ چھِ نَرِ تہِ ہِلاوان، أسۍ چھِ کَلہٕ تہِ ہٮ۪کان ہِلٲیِتھ، چھِ آسان باڈی کَمبَر تہِ چھِ ہٮ۪کان أسۍ ہِلٲیِتھ، چھِ آسان ٹھیٖک؟ تہٕ یُس زَن باڈی، اَکھ چھِ یِم اورٕ یورٕ موٗو کَران، بیٚیہِ چھِ باڈی موٗمٮ۪نٛٹٕس تہِ ہاوان۔ What about plants? وۄنۍ دَپان چھِ، تُہُنٛد کیٛاہ خیال چھُ، مطلب، کُلٮ۪ن، یہِ ہسا یہِ خٲطرٕ؟ یعنی کہِ کُلۍ تہِ چھا موٗمٮ۪نٛٹ کَران؟ Do they also move? کیٛاہ تِم چھا پَکان؟ Plants are generally anchored in soil. دَپان یِم زَن پٕلانٛٹٕس چھِ، کُلۍ چھِ آسان، تِم چھِ عام طور آسان چھِ اینکَر، اینکَر گوٚو تِم چھِ آسان بنٛد کَتھ سۭتۍ؟ زٔمیٖنَس سۭتۍ۔ So they do not move from one place to another. اس لیے چھِنہٕ تِم اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ However، حالانکہ، various substances like water, minerals and the food synthesized by them move from one part of the plant to other. However، البتہ، various substances، باقٕے چیٖز، جیسے کہِ واٹر، آب چھُ، مِنرَلٕز، یعنی کہِ یِم زَن زٔمیٖنَس منٛز معدنیات آسان چھِ، یِم زَن کُلِس خٲطرٕ ضروٗری چھِ، اینڈ the food, بیٚیہِ زَن یُس کھٮ۪ن چٮ۪ن، سِنتھِسایزٕڈ باے دٮ۪م، یُس زَن فُڈ تِم بَناوان چھِ اِن the presence of, یہِ ہسا یہِ سَن لایٹ، یُس مےٚ تۄہہِ آلریڈی ووٚنمُت چھُ، یہِ ہسا چھُ موٗو کران کُلہِ کہِ اَکہِ حِصہٕ پٮ۪ٹھ بیٚکِس حِصَس تام، یعنی کہِ موٗلہٕ پٮ۪ٹھ کھسان چھُ ہیوٚر، واتان چھُ پَنہٕ ؤتھرَن تام، پوشَن تام۔ Have you noticed any other kind of movement in plants? کیٛاہ سا تۄہہِ چھوا بیٚیہِ کانٛہہ موٗمٮ۪نٛٹ؟ Have you noticed گوٚو تۄہہِ چھوا بیٚیہِ کانٛہہ موٗمٮ۪نٛٹ وٕچھمُت یِمَن، یہِ ہسا یہِ، کُلٮ۪ن منٛز؟ Opening or closing of flowers. آ، پوش یُس زَن چھِ تَمیُک، یہِ ہسا یہِ، اوپُن، یعنی تَمہِ سُہ یَلہٕ گژھُن، یعنی کہِ کھُلُن تہٕ بیٚیہِ بنٛد گژھُن۔ مےٚ ووٚن تۄہہِ راتھ پَریو اَسہِ یَتھ منٛز، یہِ ہسا یہِ، پٔتمِس لیسنَس منٛز پوٚر اَسہِ کہِ کینٛہہ کُلۍ چھِ تِم یِم زَن اِنسانَس وٕچھتھٕے چھِ، یہِ ہسا یہِ، پَنٕنۍ یِم پَنہٕ ؤتھٕر یا پوش یا لَنٛجہِ کران، یہِ ہسا یہِ، بٮ۪نٛڈ کران، یَتھ وَنان چھِ ٹچ می not. یِتھَے پٲٹھۍ چھِ گُلہِ آختاب چھُ، یَپٲرۍ یہِ آختاب کھسہِ، تَپٲرۍ تَپٲرۍ چھُ سُہ پَکان۔ بیٛاکھ چھُ سُہ پوش یُس زَن صرف راتسٕے چھُ پھۄلان، دۄہَس نہٕ کینٛہہ۔ گوٚو، یہِ تہِ چھِ اَکھ یِمَن منٛز moment. Do you recall how some plants show movement in response to certain stimuli? کیٛاہ سا تۄہہِ چھُوا یاد کہِ یہِ ہسا یہِ الگ الگ سٹِمُلاے، سٹِمُلاے گوٚو ییٚلہِ تِم، مطلب سٹِمُلیشن گوٚو ییٚلہِ زَن تِمن منٛز کانٛہہ چیٖز یی کرنہٕ، چیٖز مطلب گوٚو یہِ ٹچ می not چھُ، اگر اَتھ یہِ چھیڑنہٕ یی، یہِ چھِ کران بنٛد پننہِ پَنہٕ ؤتھٕر، یعنی کہِ سٹِمُلس یُس زَن اَتھ چھیڑو أسۍ، اُکساوُن، یہِ چھِ بنٛد کران پَنُن پَنہٕ ؤتھٕر۔ We also have some non-living things moving, of course. دَپان سۭتۍ چھِ بیٚیہِ بیٛاکھ چیٖز کہِ اَسہِ چھِ تِم أڑۍ نان لِوِنٛگ تھِنٛگٕس، بے جان چیٖز، یِم موٗو چھِ کران، چھِ سا ٹھیٖک؟ فار ایٚگزامپٕل وَنو أسۍ، اے بَس، بَس چھِ، کار چھِ، گٲڑۍ، یا a small piece of paper، یا لۄکُٹ پیٖس آف پیپر، یعنی اگر کاغذ ورق آسہِ، یہِ ہسا یہِ ژٔٹِتھ، تَتھ دِمو پھۄکھ، سُہ چھُنہ پَکان اَکہِ جایہِ بیٚکِس جایہِ۔ یہِ ہسا کٕلاوڈٕس، اَبُر چھُ، and so on. Is there something different in these movements from the movement of living thing, beings? کیٛاہ سا تۄہہِ چھا باسان یُس زَن یِم بے جان چیٖز چھِ موٗمٮ۪نٛٹ کَران، حرکت کَران، بیٚیہِ زِندٕ چیٖز حرکت کَران چھِ، تِمَن منٛز چھا کینٛہہ ہِشر تۄہہِ باسان کِنہٕ تِم چھِ بیوٚن بیوٚن؟ There is such a variety of living organisms, but all of them show some common characteristics. Common characteristics دَپان, there is variety of living organisms. دَپان, یُس زَن زِندٕ چیٖز چھِ، تِمَن منٛز چھِ واریاہ ویرایٹیٖز۔ ویرایٹیٖز گوٚو قٕسم چھِ، مگر آل آف دٮ۪م، مگر تِمَن تمام یِم زَن زِندٕ چیٖز چھِ، تِمَن چھِ اَکھ سَم کامَن کریکٹرسٹِکس، کینٛہہ کامَن، کامَن گوٚو تِمَن چھِ ہِشر، کینٛہہ خوٗبی چھِ تِمَن، یِم زَن سارنٕے زِندٕ چیٖزَن منٛز چھِ۔ سُہ کیٛاہ چھِ؟ ایز we had discuss, یُس زَن اَسہِ ڈِسکس چھُ کوٚرمُت، پَتھ کُن پوٚر اَسہِ۔ یَٹ اَنَدَر کامَن کریکٹرسٹِک، کیٛاہ کوٚر اَسہِ پَتھ کُن ڈِسکس؟ اَسہِ کوٚر ڈِسکس کہِ یِم زَن زِندٕ چیٖز چھِ، تِم چھِ ترٛیش چٮ۪وان سٲری، تِم چھِ سٲری، یہِ ہسا یہِ، اَتھ کیٛاہ وَنان، کھٮ۪ن کھٮ۪وان، بَتہٕ آسہِ، بَتہٕ چھِ کھٮ۪وان، چاے چھِ چٮ۪وان، ترٛیش چٮ۪وان، جوٗس چٮ۪وان۔ یِتھَے پٲٹھۍ، یہِ ہسا یہِ، تِم چھِ، یہِ ہسا یہِ، رِپروڈیوٗس کَران، یعنی کہِ، یہِ ہسا یہِ، اَتھ کیٛاہ مطلب گوٚو، رِپروڈَکشَن گوٚو، تِہٕنٛز پٲداوار چھِ بَڑان، یِتھ پٲٹھۍ کُلٮ۪ن ہٕنٛز تہِ، جانوَرَن ہٕنٛز تہِ۔ یِتھَے پٲٹھۍ ایٚکسکرٛیشَن، یعنی کہِ یُس زَن باڈی منٛز گنٛدگی آسان چھِ، سُہ چھِ تِم نٮ۪بَر ترٛاوان۔ یہِ چھِ تِمَن خوٗبی۔ Yet another common characteristic is that living beings die. بیٛاکھ اَکھ خوٗبی چھِ، یُس زَن زِندٕ چیٖزَن منٛز چھِ یِوان وٕچھنہٕ، سُہ کیٛاہ چھِ؟ That living beings die, کہِ یِم زَن زِندٕ چیٖز چھِ، تِم چھِ مَران۔ یعنی کہِ مطلب اِنسان زاو، سُہ موٗد۔ یِتھَے پٲٹھۍ کُلۍ یُس زَن چھُ، کُل چھُ ہۄکھان۔ چھا حظ ٹھیٖک؟ یِتھَے پٲٹھۍ چھِ باقٕے جانوَر تہِ۔ Because organisms die, they can only survive over thousands of years. دَپان، چوٗنٛکہِ یِم زَن آرگنِزمٕز چھِ، کیٛازِکہِ آرگنِزمٕز چھِ کیٛاہ گژھان؟ ڈاے، مَران، یعنی کہِ یَتھ زٔمیٖن پٮ۪ٹھ ختم گژھان، ایٚکسٹِنٛکٹ گژھان چھِ۔ مگر they can only survive, مگر تِم ہٮ۪کَن زِندٕ روٗزِتھ اوٚوَر تھاوزَنٛڈس آف یِیٲرٕس، ساس بٔدٮ۪ن ؤرِیَن۔ یعنی کہِ أسۍ ہٮ۪کو ساس بٔدٮ۪ن ؤرِیَن زِندٕ کِتھ پٲٹھۍ؟ أسۍ ہٮ۪کو زِندٕ روٗزِتھ، مطلب، فار ایٚگزامپٕل، أسۍ کَرو کٲم، أسۍ وٕچھو کہِ سون مول موج چھُ، چھا ٹھیٖک؟ تٔمۍ سُنٛد مول موج چھُ، تٔمۍ سُنٛد اوس مول موج۔ یعنی کہِ سُہ ییٚلہِ پیٖڑ برٛونٛہہ کُن برٛونٛہہ کُن پَکہِ، تیٚلہِ چھِ أسۍ آز زِندٕ۔ گوٚو، أسۍ چھِ، مطلب، أسۍ کَرو کٲم، أسۍ ہٮ۪کو ساس بٔدٮ۪ن ؤرِیَن تام روٗزِتھ زِندٕ، اگر تِم رِپروڈیوٗس کَرَن دِیَر اون کایِنٛڈ، اگر تِمَن نسل تِہٕنٛز بَڑِ۔ چھا حظ ٹھیٖک؟ One single organism may die without even reproducing. دَپان اَکھ سِنٛگٕل آرگنِزم، اگر کانٛہہ کُنُے آسہِ، اگر کانٛہہ کُنُے آسہِ، سُہ ہسا ہیٚکہِ ختم گٔژھِتھ وِدآوُٹ ایٚوَر رِپروڈیوٗسِنٛگ۔ سُہ گژھِ ختم اگر نہٕ تٔمِس، یہِ ہسا یہِ، تٔمۍ سٕنٛز نسل بَڑِ کینٛہہ، سُہ گژھِ ختم۔ But the type of organisms can exist only if there is reproduction. گوٚو، مگر سۭتۍ چھِ وَنان کہِ آرگنِزم چھُ اَکھ پٔرٹِکیوٗلَر ٹایپ، یعنی کہِ أسۍ کَرو گٲو ہٕنٛز کَتھ یا دانٛد سٕنٛز کَتھ یا اِنسان سٕنٛز کَتھ یا، مطلب، ژَرٮ۪ن ہٕنٛز کَتھ، کَوَن ہٕنٛز کَتھ، یِم ہسا ہٮ۪کَن تیٚلہِ ایٚگزِسٹ گٔژھِتھ، زِندٕ روٗزِتھ، اگر تِہٕنٛز نسل بَڑِ۔ If there is reproduction, reproduction گوٚو اگر تِہٕنٛز پیداوار بَڑِ، یعنی تِمہٕ، یہِ ہسا یہِ، شُرۍ زٮ۪ن، تِم زِندٕ روزَن، پَتہٕ برٛونٛہہ کُن برٛونٛہہ کُن پَکَن۔ We see that all living things seem to have some common characteristics. We see that, اَسہِ وٕچھ کہِ تمام یِم زَن زِندٕ چیٖز چھِ، تِمَن چھِ کینٛہہ خوٗبی یِم زَن سارنٕے منٛز چھِ۔ کامَن گوٚو یِم زَن جانوَرَس منٛز تہِ چھِ، اِنسانَس منٛز تہِ چھِ۔ They all need food. Number 1 چھِ تِمَن چھِ سارنٕے کھٮ۪ن چٮ۪ن ضوٚرَتھ۔ چھا سا ٹھیٖک؟ گوٚو ٹھیٖک؟ شاباش۔ ریسپایر، سٲری چھِ شاہ کھالان تہٕ والان۔ ریسپونڈ ٹُو سٹِمُلاے، تِم چھِ سٹِمُلاے ریسپونڈ کران، مطلب گوٚو اگر کانٛہہ حرکت گژھِ، تِم چھِ تَتھ جواب دِوان۔ یعنی اگر کُنہِ جایہِ یِم آسان، ژَرِ آسان بِہِتھ، اگر اِنسان پَکہِ تَپٲرۍ کِنۍ، تِم کیٛاہ چھِ ژَلان؟ یہِ گوٚو تِم چھِ تَتھ سانہِ حرکت کیٛاہ کران؟ ریسپونڈ، ژَلان چھِ۔ یا اگر أسۍ کھۄرَس تَل کوٚنٛڈ گژھِ، اَسہِ چھِ تَمہِ ساتہٕ ژَلان چیٖک نیٖرِتھ یا ژوٗنٛٹھ ہیٚیہِ کانٛہہ یا لایہِ کانٛہہ، أسۍ چھِ تَتھ ریسپونڈ کران۔ بیٚیہِ چھِ کیٛاہ چھِ زِندٕ چیٖز، تِم چھِ رِپروڈیوٗس گژھان، تِہِنٛز نسل چھِ بَڑان۔ شو موٗمٮ۪نٛٹ، تِم چھِ پَکان تہِ۔ گرٛو اینڈ ڈاے، بٔڑۍ چھِ گژھان، پَتہٕ چھِ مَران۔ Do we find some non-living things that also show some of these characteristics? کیٛاہ سا اَسہِ وٕچھا أسۍ، کیٛاہ سا کینٛہہ نان لِوِنٛگ تھِنٛگٕس، یِم زَن بے جان چیٖز چھِ، تِمَن چھا یِمَے خوٗبی تِمَن منٛز وٕچھنہٕ یِوان؟ Cars, bicycle. Cars گٔے لۄکچہِ گاڑِ، بایسِکل گوٚو سایکل۔ کلاکس گرِ، and water in the river move، تہٕ یُس زَن آب چھُ، سُہ چھُ پَکان دٔریاوَس منٛز، یعنی کہِ یِم چھِ سٲری موٗمٮ۪نٛٹ کَران، اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھان۔ The moon moves in the sky، یِتھ پٲٹھۍ زوٗن تہِ چھِ، یہِ ہسا یہِ کھسان چھِ اَختابَس پٮ۪ٹھ، پَتہٕ چھِ سُہ کَران کٲم، موٗمٮ۪نٛٹ کَران، یعنی کہِ چھُنہ پَکان وارٕ وارٕ۔ A cloud grows in size، تہٕ یِتھَے پٲٹھۍ چھُ یُس زَن اوٚبُر چھُ، سُہ تہِ چھُ سایزِ حِساب، یعنی کہِ پنٛنہِ، یَتھ کیٛاہ وَنان، آکار حِساب بَڑان۔ Right in front of our eyes، یِتھ پٲٹھۍ زَن أسۍ سانہِ أچھَن برٛونٛہہ کَنہِ چھِ کٲم گژھان۔ اگر أسۍ وٕچھو کہِ اَکھ اوٚبرٕ لوٚنٛگ چھُ بیٚکِس اوٚبرٕ لوٚنٛگہِ سۭتۍ رَلان رَلان تہٕ بَنان چھُ بوٚڑ اوٚبرٕ لوٚنٛگ۔ یِتھَے پٲٹھۍ چھُ زوٗن، زَن چھُ سُہ چھُ آسان گۄڈٕ لۄکٕٹ، پَتہٕ چھُ وارٕ وارٕ کَران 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 سُہ بٔڑ گژھان۔ یعنی یہِ چھِ أسۍ أچھَن برٛونٛہہ کُن وٕچھان۔ Can such things be called living؟ کیٛاہ سا أسۍ ہٮ۪کوا یِمَن چیٖزَن وٕچھِتھ، یِم چھِ زِندٕ چیٖز؟ We ask ourselves، أسۍ وَنو پنٛنِس پانَس۔ Do these objects also show all the other characteristics of the living things؟ أسۍ وَنو یِم زَن یِم چیٖز چھِ، یعنی کار چھِ، بَس چھُ، واٹَر چھُ، کلاک چھِ، موٗن چھُ، یہِ ہسا یہِ، بیٚیہِ کیٛاہ سا یہِ بایسِکل چھِ، أسۍ وَنو تیٚلہِ یِم چھِ یِم زِندٕ چیٖز، چوٗنٛکہِ حالانکہِ یِم چھِ موٗمٮ۪نٛٹ کَران، یِم چھِ پَکان، مگر أسۍ ہٮ۪کو تیٚلہِ یِم زِندٕ چیٖز ؤنِتھ اگر یِم زِندٕ چیٖزَن ہٕنٛدۍ پٲٹھۍ باقٕے خوٗبی یِمَن آسہِ۔ یعنی کہِ کیٛاہ سا یِم چھا سٲری کھٮ۪ن چٮ۪ن کھٮ۪وان؟ نہ۔ یِم چھا ترٛیش چٮ۪وان؟ ترٛیش نہٕ چٮ۪وان کینٛہہ۔ یِم چھا شاہ کھالان والان؟ نہ۔ یِمَن چھا پٲداوار گژھان؟ نہ۔ گوٚو یِم ہٮ۪کوکھ نہٕ تَوَے ؤنِتھ زِندٕ چیٖزَن منٛز ہٮ۪کو نہٕ یِہٕنٛز، یہِ ہسا یہِ، گِنتی کٔرِتھ کینٛہہ۔ اِن جَنرَل، ژھۄٹٮ۪ن لفظن منٛز ہٮ۪کو ؤنِتھ، سَمتھِنٛگ that is living, کانٛہہ تہِ چیٖز یُس زِندٕ آسہِ، may have all the characteristics، تٔمِس گژھن تِم تمام خوٗبی آسٕنۍ، that we have discussed، یُس زَن اَسہِ وٕنیُک تام ڈِسکَس کوٚر یَتھ چیپٹَرَس منٛز۔ وایِل، ییٚلہِ زَن کہِ non living things may not show all these characteristics، ییٚلہِ زَن کہِ یِم زَن بے جان چیٖز چھِ، تِم ہٮ۪کَن یِم تمام خوٗبی ہٮ۪کَن ہٲیِتھ تِم کینٛہہ، یعنی کہِ تِم ہٮ۪کَن یِم خوٗبی ٲسِتھ کینٛہہ۔ Is this always true؟ کیٛاہ سا یہِ چھا ہمیشہِ ٹرٛوٗ آسان، یُس زَن اَسہِ پٮ۪ٹھ کَنۍ پوٚر؟ Do we always find that living things definitely show all the characteristics؟ کیٛاہ سا أسۍ ہٮ۪کوا ؤنِتھ کہِ یِم زَن زِندٕ چیٖز چھِ، تِم چھِ ہمیشہِ ہاوان پنٛنہِ خوٗبی آسان تِمَن منٛز؟ That we have discussed. Do we always find that non-living things may show only some of these characteristics and never all of them? کیٛاہ سا، do we always، کیٛاہ سا أسۍ چھا ہمیشہِ وٕچھان کہِ زَن نان لِوِنٛگ تھِنٛگ چھِ، نان لِوِنٛگ تھِنٛگ چھِ، may show، سُہ ہسا ہیٚکہِ ہٲیِتھ صرف یِم خوٗبی، and never all of them، تہٕ باقٕے ہٮ۪کَن ہٲیِتھ کینٛہہ؟ مطلب گوٚو، یہِ ہٮ۪کو یِتھ پٲٹھۍ سَمجھِتھ۔ To understand this a little better، اَصٕل پٲٹھۍ سَمجھنہٕ خٲطرٕ کیٛاہ کَرو کٲم؟ Let us look at a specific example۔ أسۍ نِمو اَکھ خاص example. Consider any seed، أسۍ نِمو اَکھ سیٖڈ، سیٖڈ گوٚو بیول، سے مونٛگ، یعنی کہِ أسۍ نِمو مۄنٛگہٕ دالہِ ہُنٛد، یعنی کہِ مۄنٛگہٕ دالہِ پھوٚل نِموس۔ Is it living؟ کیٛاہ سا چھا زِندٕ؟ یُس زَن مۄنٛگہٕ دال پھوٚل چھا زِندٕ؟ تُہۍ دٔپِو نہ، یہِ چھُنہٕ زِندٕ کینٛہہ، یہِ چھُ نان لِوِنٛگ۔ اوٚتام چھِ تُہٕنٛز کَتھ ٹھیٖک، اَتھ چھُنہٕ کانٛہہ شک۔ یہِ چھُنہٕ اَتہِ زِندٕ کینٛہہ۔ یا رازما پھوٚل نِمو، چَنہٕ پھوٚل نِمو، مَٹر پھوٚل نِمو، یہِ چھُنہٕ زِندٕ کینٛہہ۔ مگر it can stay in a shop for months، کیٛازِکہِ یہِ ہیٚکہِ أکِس دُکانَس پٮ۪ٹھ رٮ۪تہٕ بادَن روٗزِتھ، and not show any growth۔ تہٕ یُس زَن رازما پھوٚل چھُ دُکانَس پٮ۪ٹھ آسہِ یا مَٹر پھوٚل یا مۄنٛگہٕ پھوٚل آسہِ، یہِ روزِ تیُتھُے یُتھ اوس۔ یعنی یہِ ہیٚکہِ رٮ۪تہٕ بادَن روٗزِتھ تیُتھُے، أمِس منٛز یی نہٕ کانٛہہ تہِ چینٛج، نہ گژھِ نہٕ بَڑِ، or some other characteristics of life، نہ ہاوِ یہِ باقٕے زِندٕ چیٖزَن ہٕنٛدۍ کانٛہہ تہِ خوٗبی۔ However، مگر، we bring the same seed، مگر أسۍ اَنون یِہوٚے، یُس زَن ایٚگزامپٕل کیٛاہ نہٕ یہِ مۄنٛگ، أسۍ نِمو یِہوٚے مۄنٛگ پھوٚل اَکھ، and plant it in soil، کَرو کٲم، یہِ ترٛاوو زٔمیٖنَس منٛز، پَتہٕ ترٛاووس water, and it turns into a whole plant۔ تَمہِ پَتہٕ کیٛاہ بَنہِ؟ کُل بَنہِ، زِندٕ چیٖز۔ Did the seed، کیٛاہ سا یُس زَن یہِ سیٖڈ چھُ، need food؟ Did it excrete؟ کیٛاہ سا أمِس سیٖڈَس چھا کھٮ۪ن چٮ۪نٕچ ضوٚرَتھ؟ کیٛاہ سا أمۍ کوٚرا ایٚکسکریٖٹ، گنٛدگی ترٛٲونا نٮ۪بَر؟ گوٚوا بوٚڑ؟ کیٛاہ سا أمۍ کوٚرا رِپروڈَکشَن، یعنی کہِ یہِ بَڑیٛا، پیداوار بڑیوا أمِس when it was in the shop for many months؟ دَپان کیٛاہ سا یہِ فُڈ، یُس زَن یہِ کھٮ۪ن، یُس زَن یہِ مۄنٛگ پھوٚل اوس، ییٚلہِ یہِ دُکانَس منٛز اوس، کیٛاہ سا أمِس پیٚوا کھٮ۪نٕچ ضوٚرَتھ؟ نہ۔ أمۍ ترٛٲوا گنٛدگی نٮ۪بر؟ نہ۔ یہِ بڑیوا؟ نہ۔ أمِس گٔیا پٲداوار؟ نہ۔ گوٚو ییٚمہِ ساتَن کُنہِ خاص، یِم چھِ سُہ ایگزامپل، ییٚمہِ سۭتۍ أسۍ وَنو کہِ اَکھ بے جان چیٖز، یعنی کہِ مۄنٛگ پھوٚل، ییٚلہِ سُہ دُکانَس پٮ۪ٹھ روزِ، تَمہِ وقتہٕ ہاوِ نہٕ سُہ تِم خوٗبی کینٛہہ، یُس زَن اَکھ زِندٕ چیٖز چھِ ہاوان۔ We see that there can be cases، أسۍ ہٮ۪کو ؤنِتھ کہِ ییٚتہِ چھِ تِم کیسز، کیسز گوٚو تِم examples, when we cannot easily see، ییٚلہِ نہٕ أسۍ آسٲنی سان ہٮ۪کو ؤنِتھ کِہیٖنۍ کہِ یُس زَن چیٖز چھُ، أمِس منٛز چھا تمام کریکٹرسٹِکس، زِندٕ چیٖزن ہٕنٛز چھِ سۄ تمام خوٗبی that we have discussed for it is to be called living، تاکہِ أسۍ وَنو یہِ چھُ زِندٕ۔ یعنی کہِ مۄنٛگ پھوٚل چھُ اوٚتام بے جان، ییٚمہِ ساتہٕ دُکانَس پٮ۪ٹھ چھُ، اَتھ چھُنہٕ کٕہٕنۍ تہِ زُو جان، مگر یُتھُے أسۍ اَتھ آب ترٛاوو، زٔمیٖنَس منٛز لاگو، پَتہٕ ترٛاووس آب، کَروس کٲم، بیٚیہِ یُس زَن یِم چیٖز چھِ ضوٚرَتھ أکِس أمِس سیٖڈَس، تِم تمام چیٖز ییٚلہِ اَتھ میلَن، یہِ ہسا بَنہِ تَمہِ وقتہٕ پٕلانٛٹ۔ چھا سا ٹھیٖک؟ Then what is life? تیٚلہِ کیٛاہ گٔے زِندگی؟ Push your hand deep inside a sack of wheat. پَنُن اَتھٕ کٔرِو کٲم، یہِ ترٛٲیِو، یہِ ہسا یہِ، یُس زَن، اَتھ کیٛاہ وَنان، وُشکہٕ آسہِ، ویٖٹ گوٚو گیہوں یُس زَن، تَمہِ کِس أکِس بیگَس منٛز، یعنی یِتھ پٲٹھۍ توٚملہٕ بوٗر چھِنہ آسان، تَتھ منٛز ترٛاووس اَتھٕ۔ Do you find it is warm inside? ییٚلہِ تُہۍ تَتھ منٛز اَتھٕ ترٛٲیِو، تُہُنٛد اَتھٕ گژھیٛا گرم؟ تُہۍ بوٗزِو، سُہ گژھِ گرم۔ There is some heat being produced inside the sack of wheat. کیٛازِکہِ کینٛہہ ہیٖٹ گژھِ پرٛڈیوٗس کَتھ منٛز؟ اَتھ ٲٹہِ کِس بیگَس منٛز۔ The seed respire. اَمہِ وقتہٕ کیٛاہ کَرِ سیٖڈ؟ سُہ کَرِ ریسپایر۔ ریسپایر گوٚو شاہ کھالہِ وَل۔ And in that process gives out some heat. تہٕ اَمہِ وقتہٕ دِیہِ سُہ تھوڑا heat. We see that respiration is a process. أسۍ چھِ وٕچھان کہِ یُس زَن ریسپِریشن چھُ اَکھ process that takes place in seed، کہِ یُس زَن أکِس بیلِس منٛز تَمہِ وقتہٕ کوٚر یِم، یہِ ہسا یہِ گوٚو یہِ active, even when some of the other life processes may not be very active، ییٚمہِ ساتہٕ زَن کہِ باقٕے پرٛوسیسز، یعنی کہِ فوٹوسِنتھسِس چھُنہٕ کینٛہہ، واٹر چھُس نہٕ کینٛہہ، فُڈ چھُس نہٕ کینٛہہ، مگر تَمہِ پَتہٕ ہوو أمۍ ریسپِریشن۔ تَمیُک مطلب گوٚو، یہِ چھُنہٕ آسان وَنُن کینٛہہ کُس چیٖز چھُ زِندٕ، کُس چھُ بے جان، یعنی مۄردٕ کُس چھُ تہٕ زِندٕ کُس چھُ، جاندار کُس چھُ تہٕ بے جان کُس چھُ۔ It is not very easy to answer our question. تہٕ یہِ چھُنہٕ سہل سہل، آسان تہِ کینٛہہ کانٛہہ دِ سٲنِس اَتھ سوالَس جواب۔ What then life is? تیٚلہِ کیٛاہ گٔے زِندگی؟ However, looking at all the diversity of living beings around us, مگر ییٚلہِ أسۍ ترٛاوان چھِ نظر پنٛنِس أنٛدۍ پٔکۍ یَتھ زِندٕ ماحولَس پٮ۪ٹھ، we can conclude that، أسۍ ہٮ۪کو یُتُے ؤنِتھ کہِ life is beautiful، کہِ زِندگی چھِ واریاہ خوٗبصوٗرت۔ چھا گوٚو ٹھیٖک؟ شاباش۔ اَتھ منٛز اگر اَکھ پویِنٛٹ، کانٛہہ پویِنٛٹ یی نہٕ سَمٕجھ کینٛہہ، چوٗنٛکہِ یُس زَن کلاس سِکِستھ چھُ، اَتھ منٛز چھُنہٕ آسان یوٗتاہ، مطلب، ایٚکٕسپلین کٔرِتھ کِہیٖنۍ۔ ییٚلہِ تُہۍ باقیَن کلاسَن کھٔسِو، بَڑٮ۪ن کلاسَن کھٔسِو، یہِ یُس زَن یہِ چیٖز چھُ، یہِ گژھِ وارٕ وارٕ ایٚکٕسپلین تہٕ تۄہہِ یِیو اَصٕل پٲٹھۍ سَمٕجھ۔ چھا گوٚو ٹھیٖک؟ بِہِو خۄدایَس حوالہٕ، کٔرِو محنت، دِیِو یَتھ نظر، تھٲیِو پَنُن خیال۔ اگر مُشکِل گژھِ کینٛہہ، مےٚ ؤنۍزیو۔